واپس۔ وۄنۍ چھُ اَسہِ وٕچھُن، بہٕ اوسُس وَنان کہِ نوجوانن پزن اعلیٰ اخلاقن ہُنٛد، اعلیٰ کردارن ہُنٛد مظاہرٕ کرُن۔ اس لیے ٲسۍ وَنان علامہ اقبال، نفس نفس میں انقلاب پیدا کر، نفس نفس میں انقلاب پیدا کر، تو اپنے شباب میں بہار شباب پیدا کر۔ یعنی ژےٚ چھے نوجوانی یۄس چھے نا، تہٕ یُس ژےٚ شباب چھُے، اتھ گژھِ بہار یُن۔ کیٛاہ گژھِ یُن؟ رٕتٮ۪ن اخلاقن ہُنٛد بہار گژھِ یُن، رٕتٮ۪ن کردارن ہُنٛد بہار گژھِ یُن، رٕتٮ۪ن گفتارن ہُنٛد بہار گژھِ یُن۔ یہِ گژھِ سمجھُن مسلمان، یُس یہِ یِنہٕ وول نوجوان چھُ، أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ چھُ ریشے مبارک، أمۍ سٕنٛدِس کلس پٮ۪ٹھ چھُ ٹوٗپۍ، أمۍ سٕنٛدِس کلس پٮ۪ٹھ چھُ پگڑی۔ یہِ چھُ اعلیٰ اخلاق وول، اعلیٰ کردار وول۔ أمۍ سٕنٛدِ سۭتۍ گژھِ نہٕ خوف زدہ گژھُن محلٕچ کوٗر کینٛہہ، محلٕچ موج کینٛہہ، محلٕکۍ نوجوان کینٛہہ، ہاں، بلکہِ زانن گژھن کہِ اگر اَسہِ تحفظ مِلہِ تہٕ ییٚمِس نوجوانس نِش، اگر سانہِ بچی تحفظ مِلہِ تہٕ ییٚمِس نوجوانس نِش۔ اس لیے ووٚن، نفس نفس میں انقلاب پیدا کر، تو اپنے شباب میں بہار شباب پیدا کر۔ پتہٕ ووٚن علامہ اقبالن، ہاں، نہیں تیرا نشیمن قصر سلطانی کے گنبد پر، نہیں تیرا نشیمن قصر سلطانی کے گنبد پر، تو شاہیں ہے بسیرا کر آسمان کے چٹانوں پر۔ یعنی چون سونچ گژھِ نہٕ محدوٗد آسٕنۍ کینٛہہ۔ چٲنۍ سونچ گژھِ نہٕ، ژےٚ بنووُتھ یہِ گونسلا، بس ژٕ چھُکھ دپان یِہوٚے اول چھُ مےٚ خٲطرٕ پوٗرٕ زندگی، أتھۍ ٲلِس منٛز گُزارٕ بہٕ پنٕنۍ سٲرٕے زندگی۔ نہ، نہ، نہ۔ ژےٚ چھی پرواز واریاہ وٕنہِ تہِ کرٕنۍ۔ اکھ پرواز کوٚرُتھ ژےٚ پار، امہِ پتہٕ سونچ بیٛاکھ پرواز کیٛاہ چھُ مےٚ پار کرُن، امہِ پتہٕ سونچ بیٛاکھ پرواز کیٛاہ چھُ مےٚ پار۔ ییٖتِس کالس زندگی، ییٖتِس کالس یہِ نوجوانی چھے، تیٖتِس کالس کر عزم مصمم، اسلام اعتبار گژھٕ بہٕ نمایاں بنُن۔ اسلام اعتبار گژھٕ بہٕ نمایاں بنُن، کردار اعتبار گژھٕ بہٕ نمایاں بنُن، گفتار اعتبار گژھٕ بہٕ نمایاں بنُن، اعلیٰ تعلیٖم گژھِ مےٚ آسٕنۍ، اعلیٰ اخلاق گژھن مےٚ آسٕنۍ، دینی علوم ٲسۍتن، اخروی دُنیاوی علوم ٲسۍتن، یِمن منٛز گژھٕ بہٕ اعلیٰ کردار ادا کٔرِتھ اور لوٗکن ہُنٛد نُمٲیندٕ بنُن، لوٗکن ہُنٛد نُمٲیندٕ بنُن۔ اکھ بُزرگ اوس فرماوان کہِ مُسلمان سُنٛد بچہِ، مُسلمان سُنٛد نوجوان، یہِ گژھِ ساینٹسٹ تہِ آسُن، یہِ گژھِ ڈاکٹر تہِ آسُن، یہِ گژھِ انجینئر تہِ آسُن۔ اور وقتٕچ ضروٗرت چھِ یہِ چیٖز کہِ اگر مُسلمانن نِش یِم افراد میسر آسن، کُنہِ ساتہٕ پیٚیہِ سٲنِس قومس ڈاکٹرن ہُنٛد ضروٗرت، کُنہِ ساتہٕ پیٚیہِ سٲنِس قومس انجینئرن ہُنٛد ضروٗرت، پروفیسرن ہُنٛد ضروٗرت، سۄ ضروٗرت گژھِ پوٗرٕ گژھٕنۍ مُسلمان معاشرس اندر، مُسلمانن ہٕنٛز ضروٗرت گژھِ ہمیشہ پوٗرٕ گژھٕنۍ مُسلمانن ہٕنٛدِس ماحولس منٛز۔ وشاب نشأ فی عبادة اللہ۔ کۭتیاہ نوجوان چھِ تِم؟ اکہِ دۄہ آیہِ مےٚ نِش نوجوان بچی اکھ، نوجوان بچی اکھ آیہِ، دوٚپُن، مےٚ حظ چھُ تۄہہِ، تٔمِس ٲس ماس سۭتۍ، بیٚیہِ تہِ اوسُس کُس تام سۭتۍ، تِم کَرن نٮ۪بر۔ دوٚپُن، مےٚ حظ چھُ مولوی صٲب، تِمن ووٚنُن، دوٚپنَس، مےٚ چھُ مولوی صٲبَس سۭتۍ پٔرسنلی کَتھ کَرٕنۍ۔ لۄکٕٹ بٔچی، شاید کٔہمہِ ٲس پَران سۄ یا دٔہمہِ ٲس پَران، اور بظٲہِر اوس نہٕ تٔمِس پردٕ تہِ کِہیٖنۍ۔ دوٚپ، مےٚ حظ چھُو تۄہہِ کَتھ وَنٕنۍ۔ مےٚ دوٚپُس، کیٛاہ گوٚبُر، وَن سا، کیٛاہ کَتھ چھے وَنٕنۍ؟ سَمجھا؟ اور یہِ چھُ وَنان مےٚ خواب۔ کیٛاہ چھُ وَنان خواب؟ دَپان، مےٚ ہسا وُچھ ترٛیٚیہِ پھِرِ أزیُک تام زندگی منٛز پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم خوابہِ منٛز۔ کِتھ کٔنۍ وُچھو؟ دَپان، گۄڈٕنِکۍ پھِرِ ہسا نی حظ بہٕ، دوٚپُکھ، اکھ جماعت آیہِ، تِمن ٲس کلن پٮ۪ٹھ دستار سفید، پلون منٛز ٲسۍ ملبوٗس، سفید پلو ٲسِکھ لٲگِتھ، پگڑی ٲسِکھ سفید، نورانی چہرٕ ٲسِکھ، خوٗبصوٗرت چہرٕ ٲسِکھ۔ تِمو دوٚپ، ژےٚ چھُے بُلاو۔ کیٛاہ چھُے؟ بُلاو۔ بہٕ ہسا گٔیَس۔ تِمو دوٚپ، یِم شخصیت چھِو تُہۍ بُلاوان۔ اور مےٚ آو وننہٕ، یِم چھِ جناب نبی علیہ الصلوۃ والسلام۔ دوبارٕ حظ گوٚو مےٚ سۭتۍ یِہوٚے واقعہ، یِہوٚے واقعہ کہِ مےٚ آیہِ بیٚیہِ اکھ نوجوان جماعت، سٮ۪ٹھاہ حسیٖن تہٕ خوٗبصوٗرت چہرن منٛز، خوٗبصوٗرت چہرٕ ٲسِکھ، رٕتۍ پلو ٲسِکھ لٲگِتھ۔ دوٚپُکھ، ژےٚ ہسا چھُے بُلاو۔ اور اَمہِ پتہٕ وٕچھ، نی حظ بہٕ، مگر تَتھ پٮ۪ٹھ اوس سفید شیٖٹ ترٲیِتھ۔ دوٚپُکھ، اَتھ تل چھِ تشریٖف فرما جناب نبی علیہ الصلوۃ والسلام۔ ترٛیٚیِمہِ پھِرِ ہسا آو مےٚ بیٚیہِ یِتھَے کٔنۍ خوابَس منٛز، یِتھَے کٔنۍ آو خوابَس منٛز، دوٚپُن، مےٚ نِش ہسا آے کینٛہہ افراد یِتھَے کٔنۍ نورانی چہرے والے، نورانی چہرے والے، دوٚپُکھ، ژےٚ چھُے بُلاو۔ بہٕ ییٚمہِ ساتہٕ گٔیَس، جناب نبی علیہ الصلوۃ والسلام ٲسۍ تشریٖف فرما، تِمو تھوٚو میٲنِس کلس پٮ۪ٹھ تھووُکھ اَتھٕ پَنُن اور دِلاس دِتُکھ۔ اور اَمہِ پتہٕ چھِ یہِ بٔچی وَنان، تَنہٕ پٮ۪ٹھ حظ کوٚر مےٚ پردٕ شروٗع، تَنہٕ پٮ۪ٹھ کوٚر مےٚ۔ یعنی یہِ چھِ ییٚمہِ قومٕچ اور ییٚمہِ زمانٕچ، 2023ہٕچ یا 2022ہٕچ، پٔتمہِ ؤریِچ کتھ، 2022ہٕچ کتھ چھِ یہِ کہِ سون نوجوان بچی تہِ چھِ سۄ، یۄس 12 ؤرِش یا یۄس 12مہِ یا 11مہِ، تُہۍ لگٲیِو انداز سۄ کۄس ؤرِش آسہِ، 15، 16، 17 ؤرِش یا 18 ؤرِش کوٗر چھِ یہِ، أمِس چھِ فکر اور أمِس چھِ دیٖدار گژھان نصیٖبس جناب نبی علیہ الصلوۃ والسلام۔ اکھ بُزرگ اوس اوترٕ